ہو پاپا، آز وَن تہٕ ہاو پَتہٕ دٔلیٖلہ۔ کیٛاہ ہاو پَتہٕ دٔلیٖلہ وَنَے ژےٚ بہٕ؟ ہو وَن وۄنۍ ہاو پَتہٕ دٔلیٖلہ کینٛہہ۔ نٮ۪ماز پٔرتھا؟ اَوا، اوس پٔرِتھ۔ اچھا۔ ہوم ؤرٕک کٔرتھا؟ اَوا، کٔرٕم۔ کوٚروا یاد سبق وبق ٹھیٖک پٲٹھۍ؟ اَوا۔ کیٛاہ ہاو پَتہٕ دٔلیٖل وَنَے ژےٚ بہٕ؟ ہو وَن کینٛہہ ہاو پَتہٕ دٔلیٖلہ۔ بوز، بہٕ وَنَے اَکھ کَتھ۔ اَکھ دۄہا اَکھ سَپدیو۔ أکِس جایہِ چھُ تُلہٕ کُلا۔ کیٛاہ چھُ؟ تُلہٕ کُلا۔ أتھۍ چھُ مٲنٛچھ گَن۔ کیٛاہ چھُ؟ مٲنٛچھ گَن۔ مٲنٛچھ گَن منٛز۔ ہاپُت آو اَپٲرۍ۔ کیٛاہ آو؟ ہاپُت آو اَپٲرۍ۔ ہاپُت یار آو اَپٲرۍ۔ أمۍ دوٚپ، دوٚپُن، یَتھ چھُ مٲنٛچھ گَن۔ چھُنا صلاح حال کھٮ۪مہٕ بہٕ مٲنٛچھ۔ حال کھٮ۪مہٕ بہٕ مٲنٛچھ۔ مٲنٛچھ۔ ہاپُت گٔے بیکٕل عقل۔ ہاپُت گوٚو بیکٕل۔ تہٕ أمۍ ترٛٲو نٔر۔ دِژنَس گۄڈٕنٮ۪تھ نظرا ہُمٮ۪ن ییٚمٮ۪ن، ییٚمٮ۪ن ہُمٮ۪ن۔ وۄنۍ ترٛٲوٕن نٔر۔ تہٕ أمِس تھٲے اَکھ تھپھا کٔرٕن تہٕ کھیٚیَن، دوٚیِم تھپھا ترٛٲوٕن، وۄنۍ أمِس چھُ پَتہ وۄنۍ کھالہٕ بہٕ زیادَے پَہَن۔ أمۍ ترٛٲو نٔر، أمِس گٔے نٔر بنٛد۔ کیٛاہ گٔے؟ نٔر بنٛد۔ نٔر بنٛد۔ اَصٕل، یہِ کیٛاہ کَرِ تُلہٕ کُلِس؟ ہاپتَس چھَنا بیکٕل عقل۔ یِتھ کٔنۍ ترٛایَن کَرِ ہے وارٕ وارٕ، أمِس آو نہٕ دٮ۪ماغَس منٛزٕے۔ نٔر پھَسے تہٕ یہِ چھُ وۄنۍ بِہِتھ أتھۍ تُلہٕ کُلِس کُن۔ اورٕ آو اِنسان اَکھ۔ سُہ اوس چھانہٕ کٲم کران۔ کیٛاہ اوس کران؟ چھانہٕ کٲم۔ چھانہٕ کٲم۔ أمِس چھُ سامان ٹھیلہٕ، یہِ چھُ درٛامُت کوٚت تام کامہِ، أمِس پیٚیہِ اچانک نظر، اَتہِ وُچھُن ہاپُت تُلہٕ کُلِس کُن۔ یہِ ووٚتھُس ہاپُت، تیٚلہِ اوس پَزُتھ۔ تیٚلہِ ٲس جانوَرَن تہِ کَتھ یِوان، زبان یِوان۔ بہرحال، یہِ ہاپُت اوسُس، دوٚپُن، "ژٕ مہٕ ژَل، ژٕ وَل یِڑِم پَہَن، مےٚ پھَسے نٔر، مےٚ تہٕ مۄکلاو تہٕ ییٚتہِ، ژےٚ چھُے سامان۔" دوٚپنَس، "نہ، ژٕ کھیٚیہِ ہَم، بہٕ ییٚلہِ ترٛاوَتھ، ژٕ کھیٚیہِ ہَم۔" دوٚپنَس، "نہ، بہٕ کھٮ۪مَتھ نہٕ کینٛہہ، ژٕ مہٕ گابر، بہٕ ناو کَرَے کینٛہہ، مگر مےٚ مۄکلاو تہٕ ییٚمہِ تُلہٕ کُلہِ نِش۔" کیٛاہ؟ مےٚ مۄکلاو تہٕ۔ چھان چھُ وۄنۍ پریشان، دَپان چھُ، بہٕ کیٛاہ کَرٕ؟ اگر بہٕ أمِس یہِ اَتہِ نٔر ژَٹہٕ یا تُلہٕ کُل ژَٹَن، یہِ گژھِ یَلہٕ، سُہ پیٚیہِ پَتھر تُلہٕ کُل، تہٕ گوٚژھے بہٕ تہِ أتھۍ تَل۔ نہ، وۄنۍ ژَٹو، یہِ چھُ ہاپُت، چھُ بیکٕل۔ وۄنۍ چھُنہ صلاح بہٕ ژَٹہٕ أمِس نٔرٕے، أمِس چھا ہاپتَس پَتہ نٔر ژَٹٕنۍ کیٛاہ گوٚو۔ أمۍ کٔر کٲم، أمۍ ییٚلہِ تہٕ دوٚپنَس، "وۄنۍ کَتہِ پٮ۪ٹھ ژَٹہٕ بہٕ؟" دوٚپنَس، "ژٕ ژَٹ ییٚتہِ پٮ۪ٹھ یہِ۔" ہاپتَنٕے ہٲوٕس نا، ہاپُت چھُ بیکٕل۔ أمۍ لٲج لِتٕر أہٕنٛزِ نَرِ۔ کیٛاہ؟ أہٕنٛزِ نَرِ لٲجِن لِتٕر۔ مگر اَمہِ برونٛٹھ ووٚن مےٚ، دوٚپمَس، "بہٕ لاگَے یَتھ، بہٕ ژَٹَے ژےٚ یہِ، مگر مےٚ سۭتۍ کَر وعدٕ، یہِ نہٕ مےٚ کَرٮ۪کھ کینٛہہ۔" ہُمۍ کوٚرُس وعدٕ، برونٛٹھ اوس پَزُتھ۔ کیٛاہ اوس؟ پَزُتھ۔ پَزُتھ۔ جانوار تہِ اگر وعدٕ کَرِہَن، تِم کَرِہَن پَکہٕ۔ أمۍ ہسا کوٚر أمِس وعدٕ تہٕ چھان آو تہٕ لٲجِن ژَٹٕنۍ۔ أمۍ مۄکلٲو أمِس نٔر ژٔٹِتھ، ہاپُت گوٚو نا رہا۔ اَوا۔ تہٕ بہرحال، اَتھ آو رَتھ پَتہٕ تہٕ ہاپُت چھُس دِوان پھیش ویش تہٕ بہرحال گوٚو ٹھیٖک تہٕ دوٚپنَس، "وَل سا، وۄنۍ کھٮ۪مَتھ بہٕ ژٕ۔" کیٛاہ وۄنۍ کھٮ۪مَتھ بہٕ؟ ژٕ۔ ژٕ۔ مگر ہاپتَس تہٕ شالَس تہِ چھُ دوستان۔ ہاپتَس تہٕ شالَس تہِ چھُ دوستان۔ شالَن دوٚپ، دوٚپُن، "أمِس ترٛایہِ نہٕ یہِ کینٛہہ، یہِ کھیٚیہِ وۄنۍ أمِس۔" پانہٕ چھُ دوٗری، پانہٕ چھُ دوٗری وٕچھان۔ تہٕ بہرحال، یہِ اِنسان ووٚتھُس، یہِ وۄستہٕ وۄنۍ چھان، دوٚپنَس، "ژےٚ مےٚ سۭتۍ وعدٕ کوٚرُتھ، ژٕ کِتھ کٔنۍ کھٮ۪کھ مےٚ؟" دوٚپنَس، "ہسا تھاو، وۄنۍ کَرَے نہٕ کینٛہہ، تہٕ وۄنۍ گوٚو ژےٚ مےٚ یاران۔" کیٛاہ گوٚو؟ یاران۔ یاران۔ دوٚپنَس، "اچھا۔" دوٚپنَس، "وۄنۍ نِمَتھ ژٕ بہٕ آز گَرٕ۔" کیٛاہ نِمَتھ؟ گَرٕ۔ گَرٕ۔ تہٕ تُلُن تہٕ چھُس پَکناوان۔ کیٛاہ چھُس؟ پَکناوان۔ پَکناوان۔ اچھا، ہُہ چھُنہ ہٲبتٕکۍ زورٕ پَکہِ نہ۔ دوٚپنَس، "نہ، بہٕ نِمَتھ ژٕ گَرٕ آز، آز گٔے ژےٚ سانہِ دعوت۔" نیوٗن گَرٕ، واتنووُن گوٚپھِ منٛز۔ شال چھُ نٮ۪برَے دوٗرِ دوٗری۔ اما ییٚلہِ گوٚپھِ منٛز واتنووُن تہٕ اوٚن أمۍ اورٕ، أمِس کیٛاہ، اوٚن أمۍ اورٕ یورٕ یہِ نہ یہِ موٚکُر ژوٚکُر ہاپتَن۔ ہُہ کیٛاہ کھیٚیہِ؟ زہر کھیٚیا؟ بہرحال چھُ وۄنۍ بِہِتھ تہٕ یہِ چھُ وۄنۍ ٲکھِتھ یِتھ کٔنۍ کھٮ۪وان تہٕ ترٛاوان نالہٕ کِنۍ ژھٕنان ترٛٲیِتھ پَتھر۔ راتھا گٔے آدھا تہٕ دوٚپنَس، "اچھا، بہٕ گژھَے وۄنۍ شِکارَس، بہٕ گژھَے شِکارَس۔ شِکارَس۔ تہٕ بیٚہہ ژٕ ییٚتھَسٕے، اورٕ یِمو نیرو پَتہٕ کَرو شِکار، مارو کھٮ۪مو ییٚتھَس۔" دوٚپنَس، "اَدٕ کیٛاہ۔" تہٕ یہِ درٛاو اوٚڑُم پَہَن، اَتہِ چھُس نا شال گاہ پرٛاران۔ أمِس سۭتۍ تہِ چھُ یاران۔ دوٚپنَس، "ہو شالہٕ کاکا، وَلو، آز وٕچھو یورٕ کٲنٛسہِ پہلِس ما چھِ تیٖر ویٖر۔ أمِس سۭتۍ دِمو آز زڑا پڑا۔" بس، اما اَتہِ چھُ جنٛگلَس منٛز پۄہل اَکھ أکِس جایہِ، یہِ چھُ تیٖر رَچھان۔ ہاپتَس پیٚیہِ نظر، یہِ لاریو تہٕ أمۍ دِژ چھِرکَٹَس أکِس تھپھ، لوٚدُن نَکھَس تہٕ اوٚنُن۔ أمِس کیٛاہ کَرِ؟ کِہیٖنۍ۔ پۄہل کیٛاہ کَرِ أمِس؟ کِہیٖنۍ۔ سُہ چھُ کَران پننہِ کوٗشِش بچاونٕچ۔ بہرحال، آو واتنووُن أکِس جایہِ أکِس، ہووُن، دِتنَس دَب جوڑا، مورُن۔ ییٚلہِ مورُن تہٕ کھیوٚن، أمِس شالَس تہِ دِژٕن رژھا اکھ۔ ہُمِس اِنسانَس تہِ پِلنایان، تٔمۍ ووٚن، "بہٕ کیٛاہ کھٮ۪مہٕ یہِ؟" تٔمۍ تُل ٲکھِتھ، روٚٹُن ہُمۍ سٕنٛدِ موٗجوٗب تہٕ ترٛاوان چھُ نالہٕ کِنۍ۔ نالہٕ کِنۍ۔ کیٛاہ؟ نالہٕ کِنۍ۔ ہُمِس چھُ پَتہ ہاپتَس، یہِ چھُ کھٮ۪وان۔ بہرحال، تہٕ وۄنۍ چھُ یہِ ڈوٚمب أنٛدرَم پٔنٛدرَم اَتھٮ۪ن، یہِ تُلُن تہٕ دیُتُن شالَس، دوٚپنَس، "گژھ یہِ اَن چھٔلِتھ۔" شالَن دوٚپ، دوٚپُن، "أمۍ اوٚن یہِ چِرکَٹ، یہِ مورُن کھیوٚن، مےٚ دیُتُن وۄنۍ ڈوٚمب چھَلُن۔ ہُمِس اِنسانَس ہے دِژٕن رژھا اکھ۔ لہذا کٔرِتھ وۄنۍ نے مان، یہِ کھیٚیہِ ہُمِس تہِ تہٕ مےٚ تہِ۔ وۄنۍ کۄس چال کَرٕ بہٕ یَتھ؟" دوٚپُن، "آ، شال گوٚو گاٹُل۔" کیٛاہ گوٚو؟ گاٹُل۔ شال گوٚو گاٹُل ہمیشہِ۔ شالہٕ کاکَن کٔر کٲم، ووٚتھ تہٕ درٛاو، تُلُن أنٛدرَم ڈوٚمب ووٚمب تہٕ درٛاو، گوٚو کۄلہِ پٮ۪ٹھ۔ کوٚت گوٚو؟ دٔریاوَس پٮ۪ٹھ۔ لوگُن چھَلُن۔ ییٚلہِ یہِ چھَلُن لوگُن، یہِ یۄسَے رَژھ صاف کَران، سۄے رَژھ چھُ کھٮ۪وان۔ یۄسَے رَژھ صاف کَران، سۄے رَژھ چھُ کھٮ۪وان۔ ہنا ییٚلہِ مۄکلٲوٕن کھٮ۪تھ، کھٔژٕس یَڈ، باقٕے تُلُن ژھٕنُن کۄلہِ۔ کۄلہِ۔ کیٛاہ ژھٕنُن؟ کۄلہِ۔ وۄنۍ واریاہ ٹایم گوٚو تہٕ آو یہِ واپس۔ ووت ہاپُت کاکَس نِش۔ دوٚپنَس، "ہتو شالہٕ کاک، ژٕ وَن تہٕ مےٚ، ژےٚ کَتہِ تھوٚوُتھ سُہ؟" دوٚپنَس، "ہتو ہاپُت کاک چھُکھ نہٕ بوزان۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "ژیٚیہِ ہِش کھٔژ تَتٮ۪ن آبَس منٛز، وٕچھ مےٚ ژیٚیہِ ہِش بَلایا۔ بہٕ یَژھان چھَلان چھُس، سُہ چھُ تٔتھۍ اَندِ دِوان تھپھ تہٕ کھٮ۪وان۔ سُہ چھُ تٔتھۍ اَندِ دِوان تھپھ تہٕ کھٮ۪وان۔ بہرحال، وۄنۍ وژاے مےٚ پٮ۪ٹھ کٲم، بہٕ ژوٚلُس۔ بہٕ ژوٚلُس۔ لہذا کٔرِتھ بیٚہیی نہٕ ژٕ یہِ مےٚ سۭتۍ۔" ہاپُت چھُنہ بیکل؟ ہاپُت چھُ بیکل۔ دوٚپنَس، "تَلہ مےٚ ہاو، ژٕ چھُکھ وَنان ٲکھِتھ۔" دوٚپنَس، "پَکھ بہٕ ہاوَے۔" شالَس چھُنہ شاپٕچ سۭتھی۔ ییٚلہِ دٔریاوَس پٮ۪ٹھ چھُ آب چھُنہ صاف، ہاپتَن ترٛٲو یِتھ کٔنۍ نظر، اَتہِ آیَس نہ پَنٕنۍ شکل اَتھِ۔ ہاپُت چھُ بیکل۔ دوٚپنَس، "وٕچھ سا۔" دوٚپنَس، "اوہو، ہے نہ، یہِ چھُ مےٚ یہِ۔" دوٚپنَس، "خاص چھُ ژےٚ ہیوٗ۔" دوٚپنَس، "اَوا۔" دوٚپنَس، "ژٕ کر أچھ، أمِس تہِ نیرِ أچھ۔" شال کاک ووٚتھُس، دوٚپنَس، "ژٕ کر پانَس أچھ، أمِس تہِ نیرِ أچھ۔" دوٚپنَس، "تی ہا؟" دوٚپنَس، "اَوا۔" دوٚپنَس، "دِ شراپٕچ۔" ہُمۍ دیُت أمِس شراپٕچ، أمۍ لٲج أچھ کَرٕنۍ پانَس۔ ہُتہِ درٛاے نا ہُمِس تہِ۔ یہِ چھُنہ آبہٕ مٔنٛزۍ یِوان بوزنہٕ، یہِ کَس چھُ کَران أچھ؟ پانَس۔ دوٚپنَس، "نا، ژٕ کر وۄنۍ بیٛاکھ اَکھ تہِ۔" أمۍ کوٚر بیٛاکھ اَکھ تہِ تہٕ یہِ گوٚو اوٚن۔ أچھ زٕ پیٚیہِ نا پَتھر۔ یہِ گوٚو اوٚن۔ ییٚلہِ یہِ کُن کھسہِ ہا وۄنۍ، یہِ چھُ دَپان شالہٕ کاکَس، "ہو شالہٕ کاک۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "نہ، تَس چھُس نہٕ یِوان بوزنہٕ کینٛہہ، بہٕ کیٛاہ کَرٕ؟" دوٚپ شالَن، دوٚپنَس، "أتھۍ بہٕ ہاوَے وۄنۍ کیٛاہ کَرو۔" أنٛدرٕے سوٗنٛچ شالہٕ کاکَن، دوٚپُن، "اگر بہٕ أمِس نزدیٖک گژھٕ، یِژھٕے مےٚ کُن یی تھاپڑ تہٕ یہِ مارِ مےٚ۔ أمِس روزِ شرارت۔" لہذا کٔرِتھ دوٚپنَس، "وۄنۍ ہاوَے بہٕ ژٕ کِتھ کٔنۍ پَکَکھ۔" دوٚپنَس، "کِتھ کٔنۍ؟" دوٚپنَس، "بہٕ ترٛاوَے لانٛگ، بہٕ ترٛاوَے لانٛگ، ژٕ پَکھ تَمی تَمی، یوٚتام ہُمِس اِنسانَس نِش واتو أسۍ، پَتہٕ پَکناوی ژےٚ اِنسان تھپھ کٔرِتھ، پَتہٕ پَکناوی ژےٚ اِنسان تھپھ کٔرِتھ۔" دوٚپنَس، "تی ہا؟" دوٚپنَس، "اَوا۔" بہرحال، أمۍ ترٛٲو أمِس لانٛگ، یُس ہاپُت شالہٕ کاک چھُ برونٛٹھ برونٛٹھ لانٛگہِ پَکناوان، ہُہ چھُ أتھۍ لانٛگہِ تھپھ کٔرِتھ تہٕ چھُ پَکان۔ یوٚتام وٲتۍ گۄپھِ نِش۔ کوٚتَن وٲتۍ؟ گۄپھِ نِش۔ گۄپھِ نِش۔ اَتہِ وُچھ ہُہ اِنسان۔ کیٛاہ وُچھُن؟ اِنسان۔ ہُہ تھووُن ہاپُت کاک أتھسٕے، دوٚپنَس، "بیٚہہ ژٕ، کر ژٕ تھَکھ رژھا۔ أتھۍ بہٕ کَرٕ أکِس کُلوٹ۔" أمۍ ہوو اِنسانَس، "وَلہٕ یوٗرۍ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "یِتھ کٔنۍ کٔرٕن أمِس چال۔ ژٕ کر کٲم، ژٕ اَن رَز۔ ژٕ لگاو أمِس رَز تہٕ دَپُس، بہٕ پَکَے رَزِ۔ ژٕ پَکھ مےٚ ییٚتھۍ، بہٕ پَکَے برونٛٹھ برونٛٹھ تھپھ کٔرِتھ رَزِ۔ ژٕ پَکھ مےٚ پَتہٕ پَتہٕ۔ یہِ کھالہون کُنہِ بالٹیٖنَس پٮ۪ٹھ تہٕ یہِ ہٹاوہون۔ یہِ ہٹاوہون۔" دوٚپنَس، "تی ہا؟" دوٚپنَس، "اَوا۔" بہرحال تہٕ آو اورٕ، مِنتھا گوٚو تہٕ آو۔ دوٚپنَس، "اَتو اکھ ہا؟" دوٚپنَس، "اَہَن آسے۔" دوٚپنَس، "اچھا وَلہٕ، تَلو أمِس کر آلو۔" یُس یہِ اِنسان اوس ییٚتہِ، تہٕ وۄنۍ گوٚو أمِس ٲکھِتھ، سُہ چھُنہ أتھسٕے۔ دوٚپنَس، "ہے، یِتھ کٔنۍ گٔے دٔلیٖل، ییٚمِس نہٕ گاشٕے روٗد ہاپُت کاکَس وۄنۍ، تہٕ وۄنۍ کیٛاہ کَرہوس؟" دوٚپنَس، "او، بہٕ ہاوَے ژےٚ وۄنۍ کِتھ کٔنۍ پَکو أسۍ، وۄنۍ کِتھ کٔنۍ پَکو أسۍ۔ أمۍ أنۍ رَز، دوٚپنَس، حافظ کاک۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ژٕ کر یَتھ رَزِ تھپھ۔ أمۍ کٔر رَزِ تھپھ۔ دوٚپنَس، بہٕ پَکَے برونٛٹھ برونٛٹھ، ژٕ پَکھ پَتہٕ پَتہٕ۔ أسۍ کھسو ہیوٚر جنٛگلَس کُن وۄنۍ حالہ چکرا دِنہِ۔ کیٛاہ کھسو؟ ہیوٚر جنٛگلَس کُن۔ جنٛگلَس کُن کھسو چکرا دِنہِ۔ دوٚپنَس، اَدٕ کیٛاہ۔ بہرحال، اِنسان درٛاو برونٛٹھ برونٛٹھ، حافظ کاک چھُ أمِس پَتہٕ پَتہٕ رَزِ تھپھ کٔرِتھ۔ شالہٕ کاک چھُ پَکان لَرِ لَرِ۔ کیٛاہ چھُ پَکان؟ لَرِ لَرِ۔ لَرِ لَرِ۔ اِنسانَن دوٚپُس، دوٚپ، مےٚ تَگہِ وۄنۍ پانَے أمِس عدالت کَرٕنۍ، پَکھ ژٕ۔ أسۍ گژھو دۄشوَے آزاد۔ یِم چھِ پَکان برونٛٹھ برونٛٹھ، شالہٕ کاک چھُ پَکان پَتہٕ پَتہٕ، حافظ کاک چھُ منٛزَس تہٕ چھِس پَکناوان۔ أمۍ واتنوو یہِ واریاہ تھوٚد چھُ ٹھیُنٛگہٕ اَکھ أکِس جایہِ۔ بۄنہٕ چھُ اَتھ چھۄمب۔ کیٛاہ چھُس؟ چھۄمب۔ چھۄمب۔ أمۍ واتنوو یہِ اوٚتتھَسٕے وارٕ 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 تہٕ واتنووُن اوٚتتھَس۔ کیٛاہ واتنووُن؟ اوٚتتھَس۔ اوٚتتھَس۔ ییٚلہِ اوٚتَن وات، دوٚپنَس، حافظ کاک۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، کر ژٕ بُتھ یِکُن۔ کیٛاہ کر؟ بُتھ یِکُن۔ بُتھ کر ژٕ یِکُن۔ تہٕ بہٕ مُژراوَے رَز، بہٕ تھاوَے یِکُن گٔنٛڈِتھ۔ اگر ژٕ چکرَس نیرَکھ تہٕ ژٕ پھیٖرزِ یِکُنُے، ژٕ پھیٖرزِ یِکُنُے۔ دوٚپنَس، تی ہا؟ دوٚپنَس، اَوا۔ بس، أمۍ پھیوٗر بُتھ یِکُن، ہُمۍ کٔر کٲم، رَز تھٲوٕن أتھسٕے۔ کیٛاہ تھٲوٕن؟ أتھسٕے رَز۔ شالہٕ کاکَس دوٚپُن، دوٚپنَس، روز ژٕ تیار۔ کیٛاہ ووٚننَس؟ روز ژٕ تیار۔ حافظ کاکَن پھیوٗر نا بُتھ اُکُن۔ آ۔ اِنسان آو پٔتۍ کِنۍ، أمۍ دیُت أمِس دَکہٕ، یہِ ژھُنُن اَتھ چھۄمبَس ڈُلہٕ۔ کیٛاہ ژھُنُن؟ چھۄمبَس ڈُلہٕ۔ یہِ چھُ تھوٚد والہٕ ٹھیُنٛگ۔ حافظَس چھِ ژَلان ٹانٛگہٕ نیٖرِتھ۔ کیٛاہ چھِ ژَلان؟ ٹانٛگہٕ نیٖرِتھ۔ یہِ گوٚو ڈُلہٕ ڈُلہٕ اوٗرۍ تہٕ موٗد بۄنہٕ کَنہِ۔ حافظ کاکٕے۔ کیٛاہ موٗد؟ حافظ کاکٕے۔ شالہٕ کاک ووٚتھ أمِس، دوٚپنَس، ہَتو ہو، ژَلہٕ ژٕ تہِ گوکھ رہا تہٕ بہٕ تہِ گوس رہا، اگر نہٕ بہٕ چال کَرٕ ہا أمِس کورِ أچھ زٕ، أسۍ نہ بَگے کامیاب کینٛہہ، یہِ مارِ ہا اَسہِ کُنہِ نَتہٕ کُنہِ دۄہ۔ مارِ ہا، أمۍ دوٚپ ہا، اَسہِ گوٚو دوستان، مگر یہِ مارِ ہا اَسہِ کُنہِ دۄہ۔ حافظ چھُ بیکل۔ أمِس آیے کُنہِ دۄہ پَنٕنۍ ہَن، یہِ ترٛایہِ ہا نہٕ اَسہِ کینٛہہ۔ تہٕ ؤتھۍ تہٕ گٔے، تِم گٔے تور، موٗد حافظ کاک تہِ، ہُم تہِ گٔے پانَس، اِنسان تہِ گوٚو گَرٕ پانَس۔ شالہٕ کاک تہِ ژوٚل پنٛنِس جنٛگلَس کُن تہٕ آیہِ گٔے کَتھ۔ یِہوٚے ہا گٔے ہاپت دٔلیٖل۔ کیٛاہ گٔے؟ ہاپت دٔلیٖل۔ ہاپت دٔلیٖل۔ یِمَے چھِ برونٛٹھ بَنیمژٕ دٔلیٖلہٕ، ہاپت دٔلیٖل، شالہٕ دٔلیٖل، بوٗزتھا؟ یِمَے گٔے کَتھ۔